السلام علیکم ٹاٹھیو بچو، آز پرناومو بہٕ ترٛیٚیِمہِ جمٲژ ہٕنٛز اکھ نظم اکھ، شُر تہٕ چھِٹہٕ پونٛپر۔ رنٛگ، وُپھ، چھِٹہٕ پونٛپر، گۄڈٕ، چھی چھی، ژھٮ۪پہٕ ژھارَس۔ یعنی أسۍ چھِنہ وَنان کٲشِر پٲٹھۍ ژوٗرمَن ژانٛجَن ٲسۍ أسۍ گِنٛدان لۄکٹہِ، یِتھَے کٔنۍ چھِ یہِ تہِ وَنان، چھِٹہٕ پونٛپرِ ہُنٛد وَنان۔ چھی چھی چھِٹہٕ پونٛپُر آو، آو تہٕ رنٛگہٕ تھَکناوان آو، پوشَس پوشَس پٮ۪ٹھ پوٚک واو۔ چھِٹہٕ پونٛپُر مےٚ تہِ رنٛگہٕ دِکھ نا، گَرٕ کَتہِ چھی گَرٕ ہاوَکھ نا۔ گُڈی تہِ دِمہٕ ہَے، گُڈا تہِ دِمہٕ ہَے، ٹی ٹی تہِ دِمہٕ ہَے، موبایِل تہِ دِمہٕ ہَے، رَسنا تہِ دِمہٕ ہَے، ٹافی تہِ دِمہٕ ہَے۔ رنٛگہٕ دِکھ نا، پانَس نِش نِکھ نا، بہٕ تہِ وُپھٕ ہا، ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا۔ یہِ چھِ چھِٹہٕ پونٛپرِ ہُنٛد وَنان اَتھ منٛز۔ غلام نبی آتش چھِ أمِس ناو۔ یہِ چھِ وَنان چھِٹہٕ پونٛپرِس، یہِ شُر، چھِٹہٕ پونٛپُر، مےٚ تہِ پَکناو تہٕ پانَس نِش، مےٚ تہِ دِہَکھ نہ پَنُن یہِ رنٛگ۔ یہِ چھِ أمِس مطلب خۄش گژھان لۄکٹِس بَچَس یہِ چھِٹہٕ پونٛپَر۔ یہِ چھِ وَنان أمِس، مےٚ تہِ نہِ تہٕ پانَس نِش، مےٚ ہاو تہٕ پَنُن گَرٕ، ژےٚ کَتہِ چھی پَنُن گَرٕ، مےٚ تہِ ہاو تہٕ پَنُن گَرٕ، بہٕ دِمہٕ ہَے گُڈِنۍ تہِ دِمہٕ ہَے، موبایِل تہِ دِمہٕ ہَے، بہٕ دِمہٕ ہَے رَسنا تہِ دِمہٕ ہَے، ٹافی یعنی مِٹھٲے تہِ دِمہٕ ہَے، مگر مےٚ تہِ ہاو تہٕ پَنُن یہِ رنٛگ، ژٕ کِتھ کٔنۍ چھَکھ یہِ، ژےٚ کِتھ کٔنۍ چھِ یہِ رنٛگ، ژٕ کِتھ کٔنۍ چھَکھ ژھٮ۪پہٕ ژھارَن گِنٛدان، ژوٗرمَن ژانٛجَن گِنٛدان، ژٕ کِتھ کٔنۍ چھَکھ، ژےٚ کیُتھ رنٛگ چھی، ژٕ کِتھ کٔنۍ چھَکھ اُڑان، مےٚ تہِ ہیٚچھناو تہٕ پَنُن یہِ اُڑُن۔ یہِ چھِ یہِ لۄکُٹ بَچہٕ أمِس چھِٹہٕ پونٛپرِ وَنان، یعنی پَنہٕ پونٛپرِ وَنان۔ پَتہٕ چھِ اَتھ کینٛہہ پٔرِو تہٕ لیکھِو۔ شُرٮ۪ن ہٕنٛدۍ گِنٛدٕنۍ تماشہٕ۔ شُرۍ سٲنۍ کٕمَن کٕمَن چیٖزَن چھِ گِنٛدان؟ ٹی ٹی، ٹی ٹی، یِم چھِ گِنٛدان اَتھ تہِ، موبایلَس تہِ گِنٛدان، گُڈی تہِ گِنٛدان، گُڈوٗس تہِ گِنٛدان۔ یعنی پَتہٕ چھِ وَنان یہِ، پَتہٕ چھِ وَنان شُرٮ۪ن ہٕنٛدۍ گِنٛدٕنۍ چیٖز کیٛاہ کیٛاہ چھِ آسان؟ رَسنا، یعنی بَناوان چھِ یِم۔ بیٚیہِ چھِ ٹافی، یعنی مِٹھٲے وِٹھٲے، چُوِنٛگ گَم، چاکلیٹ، یِم چھِ شُرٮ۪ن ہٕنٛدۍ تماشہٕ، گِنٛدٕنۍ تماشہٕ۔ پَتہٕ چھِ أمۍ ووٚنمُت، جواب لیکھِو، چھِٹہٕ پونٛپُر کَپٲرۍ پوٚک؟ کَپٲرۍ پوٚک چھِٹہٕ پونٛپُر؟ چھِٹہٕ پونٛپُر پوٚک پوشو پیٚٹھۍ۔ کَپٲرۍ پوٚک؟ پوشو پیٚٹھۍ۔ شُر کیٛاہ چھِ چھِٹہٕ پونٛپرِس منٛگان؟ یہِ چھِ وَنان أمِس، مےٚ تہِ رنٛگہٕ دِکھ نا، پانَس نِش نِکھ نا۔ شُر کیٛاہ چھِ یَژھان؟ یہِ چھِ یَژھان پَنہٕ پونٛپرِ ہٕنٛدۍ پٲٹھۍ اُڑُن، پَنہٕ پونٛپرِ ہٕنٛدۍ پٲٹھۍ ژھٮ۪پہٕ ژھارَن گِنٛدُن۔ شُر کیٛازِ چھِ پَنٕنۍ گِنٛدنٕکۍ تماشہٕ چھِٹہٕ پونٛپرِس دِنہٕ یَژھان؟ یہِ چھِ وَنان أمِس، مےٚ تہِ ہیٚچھناو تہٕ یہِ ژھٮ۪پہٕ ژھارَن گِنٛدُن، یِتھ کٔنۍ ژےٚ چھی رنٛگ، مےٚ تہِ گژھن یِمَے رنٛگ آسٕنۍ۔ مےٚ تہِ نِکھ نا پانَس نِش نِکھ، یعنی یہِ چھِ وَنان أمِس چھِٹہٕ پونٛپرِ، مےٚ تہِ ہیٚچھناو تہٕ پَنٕنۍ یِم وَصٕف یِم ژےٚ منٛز چھِ۔ شُر تہٕ چھِٹہٕ پونٛپُر، بٲتھ کٔرِوُن یاد، یہِ چھُو تۄہہِ یاد کَرُن، یہِ چھُ نظم ہِش بٲتھ۔ مِثال وٕچھِتھ بَنٲیِو لفظ۔ دِکھ، دِکھ نا، نِکھ، نِکھ نا، یِکھ، یِکھ نا۔ یِم چھِ پانَے بَنان، اَتھ چھِ نا نا لَگاوُن۔ یہِ اوس اَکھ سبق اَکھ ترٛیٚیِمہِ جمٲژ ہُنٛد، چھِٹہٕ پونٛپُر تہٕ لۄکُٹ بَچہٕ اَکھ۔ تہٕ یہِ پٔر اَسہِ آز، تہٕ آز خٲطرٕ گوٚو یُتُے۔ السلام علیکم۔